بٮ۪مارس خبرِ گژھُن چھُ حقوٗقن منٛز۔ یِم پانٛژھ حقوٗق کٔرۍ بیان پیغمبر علیہ الصلوۃ والسلام، تِمو منٛز چھُ اکھ کہِ أسۍ گژھو مریٖضس خبرِ۔ فرموو پیغمبر علیہ السلام، ییٖتِس کالس یہِ أمِس خبرِ گژھن، ییٖتِس کالس یہِ اَتہِ روزن أمِس مُسلمان بٲیِس نِش، یہِ چھُ آسان جنت کِس باغس منٛز تیٖتِس کالس۔ یہِ کران بیان، دپان، بہٕ ہسا گوس أمِس خبرِ، أمِس صحابی رسول صلی اللہ علیہ وسلمس۔ یِمن اوس اکہِ قٕسمٕچ اکھ بٮ۪مٲرۍ اکھ، یِم ٲسۍ أکِس دٲدِس منٛز گرفتار کٔرمٕتۍ ربِ کائناتن۔ ییٚلہِ بہٕ أمِس خبرِ گوس، مےٚ کیٛاہ ووٚن؟ أمۍ کیٛاہ ووٚن؟ فقلنا ألا تعلك شيئا۔ ہے، ژےٚ کیٛازِ چھُتھ نہٕ کانٛہہ چیٖز گوٚنٛڈمُت؟ ژےٚ کیٛازِ چھُتھ نہٕ کانٛہہ چیٖز لٹکومُت؟ معنی گوٚو، أزیُک تعویٖذ ہٮ۪کو أسۍ ؤنِتھ۔ کرٛہُن پنٛداو، ڈوٗر وغیرہ، نرٮ۪ن زنٛگن گنٛڈن، گردنن گنٛڈن، امہِ عقیٖدٕ موٗجوٗب کہِ رۄب کرِ امہِ سۭتۍ شفا، یا کانٛہہ بٮ۪مٲرۍ گژھِ دوٗر، یا آدمِ نظر گژھِ امہِ سۭتۍ دوٗر۔ وٕچھو عقیٖدٕ کیٛاہ چھُ صحابہن ہُنٛد۔ اگر وَتھ چھو نا ژھانٛڈٕنۍ، یۄس ترٛٲوِتھ گوٚو پیغمبر علیہ الصلوۃ والسلام۔ فرموو رسول صلی اللہ علیہ وسلمو، اے میانیو صحابو، گٔژھِو نہٕ گمراہ، مگر ییٚلہِ تُہۍ زٕ چیٖز مضبوٗطی سان رٔٹِو، اکھ گوٚو القرآن، بیٚیہِ گوٚو حدیث نبوی صلی اللہ علیہ وسلم۔ ترکت فیکم امرین، زٕ چیٖز چھُس بہٕ تۄہہِ منٛز ترٛاوان میانیو اُمتیو۔ سُہ گوٚو اکھ قرآن تہٕ بیٚیہِ گوٚو سنت رسول یا حدیث رسول صلی اللہ علیہ وسلم۔ اتھ تہِ کوٚرُکھ گوٹالا پنٕنۍ فرقہٕ بچاونہٕ خٲطرٕ، محفظ کٔرۍزیو۔ اتھ تہِ دوٚپُکھ حدیث گوٚو الگ تہٕ سنت تہِ گوٚو الگ۔ اگر سنت ژھانڈو، حدیث کتابے کرو بند، سنت یا کُنہِ اتھِ؟ سنت یہِ حض کُن مُسلمانو اَتھِ؟ ییٚلہِ حدیثُک مطالعہ کرو، سنتٕچ لگہِ اَدٕ پاے۔ سُہ چھُ پتہٕ بیٛاکھ سوال، کٕم سنت آسن خٲلی پیغمبر علیہ السلامس خٲطرٕ، کٕم سنت آسن تمامن خٲطرٕ؟ سُہ چھُ بیٛاکھ سوال۔ مگر حدیث تہٕ سنت چھُ اَکُے۔ حدیثس منٛز حدیث مطلب گٔے کتھ۔ حدیث چھُ آمُت وننہٕ کلامِ مجیدس تہِ، حدیث چھُ آمُت وننہٕ کتاب اللہ اور کتاب اللہ ورٲے سنت رسول صلی اللہ علیہ وسلمس۔ گوٚو، اتھ منٛز چھُ بیان کٔرِتھ پیغمبر علیہ السلام سٕنٛز عمل کِتھ کٔنۍ ٲس۔ اتھ منٛز تہِ لوگُکھ کرُن گوٹالا۔ رۄب کٔرِنۍ ہدایت تمام قومس احسان۔ پتہٕ کیٛاہ فرماوان ییٚلہِ بہٕ أمِس خبرِ گوس؟ دوٚپُس، أتعلكت شيئا، ژےٚ چھُتھ نا کانٛہہ چیٖز لٹکومُت؟ ژےٚ چھُتھ نا کانٛہہ چیٖز لٹکومُت؟ مگر وٕچھو عقیٖدٕ کیٛاہ اوس، أمۍ کیٛاہ دیُت واپس أمِس جواب؟ یِم ٲسۍ اکھ أکِس اِتنی اصلاح کران، مگر پتہٕ ٲسۍ نہٕ لڑٲے کران۔ پتہٕ اوس لاران، بہٕ گژھٕ پننِس امام سٕنٛز کتاب اننہِ، اگر تٔمۍ سمجھمُت اوس امیُک ترجمہٕ چھُ یِتھے کٔنۍ، تیٚلہِ کرٕ بہٕ اتھ پٮ۪ٹھ عمل۔ اگر تٔمۍ مےٚ ہوو امِچ تفسیٖر چھِ بدل پٲٹھۍ میانہِ محکم کہِ حساب، تیٚلہِ پکے بہٕ تِتھے کٔنۍ۔ نہ، نہ، تِم ٲسۍ وٕچھان پیغمبر علیہ السلامو کیٛاہ ووٚن، أسۍ اَنو اَتھ پٮ۪ٹھ ایمان۔ أمۍ کیٛاہ فرموو أمِس؟ دوٚپنَس، قال الموت أقرب من ذلك۔ اے مےٚ چیٖز لٹکاوَن وَنَن والیا، مےٚ چھُ کانٛہہ وَنان کانٛہہ چیٖز کیٛازِ لٹکووُتھ نہٕ اَمہِ غرضہٕ، کیٛازِ رۄبَن آسہِ شفا دیُتمُت اَمہِ بٮ۪مارِ نِش۔ الموت أقرب من ذلك، اے موت چھُ اَمہِ نِش قریب۔ کیٛاہ پتہ سُہ ڈوٗر آسہِ بناونَے، سُہ تعویٖذ آسہِ بناونَے، رۄبن آسہِ زُو کوٚرمُت۔ إنا لله وإنا إليه راجعون۔ کیٛازِ چھُکھ یُتھ عقیٖدٕ أکِس مُسلمانس دِوان؟ مزید کیٛاہ ووٚننس؟ ییٖژٕے ہن چھُنہٕ کینٛہہ، مزید دۄہرٲیِن بیٚیہِ الفاظ۔ دوٚپنس، قال النبي صلى الله عليه وسلم، پیغمبر علیہ الصلوۃ والسلامو چھُ مزید فرمومُت۔ کیٛاہ فرموو رسول صلی اللہ علیہ وسلم؟ من تعلق شيئا وكل إليه، من تعلق شيئا وكل إليه، ییٚمۍ کانٛہہ چیٖز لٹکوو، ییٚمۍ کانٛہہ چیٖز مٲلۍ ترٛوو، وكل إليه، سُہ چھُ یِوان أتھۍ حوالہٕ کرنہٕ۔ رۄبِ کائنات دپان، مےٚ چھُنہٕ أمِس سۭتۍ کٕہٕنۍ تہِ واسطہٕ۔ أمِس پرندے چرندے جانور یِم کھٮ۪ن تِم کھٮ۪ن۔ أمۍ ژوٚٹ بندگی ہُنٛد رشتہٕ رۄبس نِش، ییٚمۍ یہِ پٲدٕ کوٚرمُت اوس۔ أمۍ ژوٚٹ سُہ رشتہٕ رۄبس نِش، ییٚمۍ أمِس یہِ لنٛگویج زبان دِژمٕژ ٲس۔ أمۍ ژٔٹۍ تِم تمام رشتہٕ پننِس خٲلقس نِش، أمۍ بنوو مٲلِک بدل کانٛہہ۔ رۄب دپان، بہٕ چھُس أمِس نِش واسطے ژٹان۔ اگر یہِ شخص کانٛہہ چیٖز نٲلۍ ترٛاوِ، دوٚپُس، فرموو پیغمبر علیہ السلامو، اگر کانٛہہ چیٖز لٹکووُتھ ژےٚ، نٲلۍ ترٛووُتھ، اللہ تعالیٰ کری ژےٚ تٔتھۍ سُپرد۔ اس لیے بہٕ چھُس نہٕ یہِ عقیٖدٕ تھاوَن وول کِہیٖنۍ تہِ۔ وۄنۍ کیٛاہ وَنو أسۍ تٔمِس مُسلمانَس، ییٚمۍ کلامِ مجیٖد بنوو؟ کلامِ مجیٖدَس منٛز چھَنہٕ اَکھ تہِ آیت کہِ تعویٖذ تھٲیِو لٹکٲوِتھ۔ ٹوٹل چھَنہٕ اَکھ تہِ آیت کہِ تعویٖذ تھٲیِو تُہۍ لٹکٲوِتھ۔ پَتہٕ لیکھِو کلامِ مجیٖد، رۄب سُنٛد کلام، یہِ تھٲیِو نٲلۍ، اور پَتہٕ میلوٕ تۄہہِ اَمہِ سۭتۍ شفا۔ بعض اوقات چھِ نعوذ باللہ اَتھ سۭتۍ بے ادبی گژھان۔ اگر یِتھ کٔنۍ کلامِ مجیٖدَس تھاوو بے وضوٗ، کھوژِ اِنسان اَتھ اَتھٕ لاگنَس۔ ہٮ۪کان چھُنہٕ مُسلمان اَتھ اَتھٕ لٲگِتھ، دَپان چھُ ماجہِ بیٚنہِ کورِ گۄڈٕ کَر وضوٗ۔ مگر ییٚلہِ وۄنۍ یہِ نٲلۍ ترٛووُن لیکھِتھ، یہِ چھُ آسان تَتھ باوضوٗ ہمیشہِ۔ یہِ چھُ پتہٕ بچہِ منٛز تہِ گژھان، نعوذ باللہ من ذالک، یِتھے کٔنۍ۔ یہِ چھُ پتہٕ پننِس گرٕ بٲژس نِش تہِ گژھان یِتھے کٔنۍ۔ یہِ چھُ کران بدتمیٖزی تہِ یِہوٚے کلام نٲلۍ ترٲوِتھ۔ یہِ چھُ باقٕے کار تہِ کران یِہوٚے کلام نٲلۍ ترٲوِتھ۔ الٹا چھُ تتھ کلامس عذاب دِوان۔ سرٛان کرنہٕ وِزِ چھِ آسان، تِم چھِ اندرٕ سڑیمٕتۍ آسان تِم کاکز ورق۔ وننُک مقصد اوس، کلام مجید بنووُکھ، تفسیر لیچھس، ٹرانسلیشن لیچھس، بہترین، الحمدللہ۔ مگر مسلمانن یہِ عقیدٕ خراب کرنہٕ خٲطرٕ کیٛاہ کوٚرُکھ؟ گۄڈٕنِکٮ۪ن ورقن بنٲوہس تعویذ، پتہٕ تھٲوہس نقشہٕ، دوٚپہس، یہِ نقشہٕ نِیَکھ، یہِ کرکھ، یِتھ کٔنۍ چھُے کرُن، یہِ نقشہٕ لگایَکھ تہٕ یِتھ کٔنۍ گژھِ۔ ہتا کلام مجیدس منٛز نَے کُنہِ وضاحتٕے۔ ژےٚ کتھ تھووُتھ مسلمانس گۄڈٕنِکٮ۪ن ورقن پٮ۪ٹھ بنٲوِتھ یہِ تعویذ تھٲوِتھ أمۍ نٲلۍ؟ ژےٚ یِمن یورے تھووُتھ سیلبس دِتھ، پتہٕ اگر ژٕ زیٚوِ وَنکھ تعویذ چھُ گۄناہ، مگر ژےٚ تھووُتھ یِمن سیلبس دِتھ کلام مجیدس منٛز یورے۔ کمہِ نقشہٕ سۭتۍ؟